وشفيعنا ومرشدنا محمد وعلى آله وأصحابه وأزواجه وذريته وعلماء أمته وأولياء طريقته وأصحابه أجمعين. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. چونکہ مسجد شریف اندر چھو تو ساری آمد مسجد پاک شو اللہ تعالیٰ سنگار یہ چھو ادبک تے احترامک ساروی خود تھود مقام. الادب فوق العلم، ادبس چھے علمس پہ برتری، یعنی ادبی گژھِ بوڑ علم خود. تو مسجد پاک کن آدابن میں چھو گوڑنوکو ادب یہ حقیقت کہ مسجد منز گژھِ بالکل صف بندی آس. یہ چھکرت انتشار کی صورت میں روزن یہ چھو اشادبس خلاف. بیش دیم کت یم گوڑیوان چھی تمن چھی گوڑنکن صفن منز جائے، یم پوتوسین تم روزن پتمی صفس منز. اس گوڑاو پنن پان تھون پتمی صفس منز اش پانس سے زیادتی. تکیازی یہ کانہ تی چیز شیوان بٲگراون، کانہ تی چیز انسان بٲگراون شیوان سو گوڑنکی صف پٹھے یوان بٲگراون. یہ دنیاہک تے اصول اور یہ دینک تے اصول. تو یہ گوڑ آمد گوڑنچ انوار آمد یعنی لوگ نیبر کن پھیران تھوران مگر تو اللہ تعالیٰ سندی گرک محبت یہ محبت تو گوڑا انو تہذ جائے تو گوڑنکن صفن مز مثال کرنو اللہ تعالیٰ گوڑنچ انوار پنہ رحمت سید مالا مال پنہ مغفرت سید مالا مال. یم تی مصلحت چھو آمد مشکلات چھو آمد اللہ تعالیٰ کرن تہذن میانن عرضین دستخط. یم ایسے مشکل سے درپیش اللہ تعالیٰ کرن تم دور ایسے کرن پنہ رحمت سید مالا مال. چونکہ ثپر اس ونکس مصیبتوں سید ولت ثپر پریشانی دلن ہند سکون چھن. شاید ما چھو اللہ تعالیٰ اسے روشمت اس ما چھن اللہ تعالیٰ سندیو محبوب بندو مز تکیازِ سانہ عمل پتہ چھا رب کریمس تم سانہ عمل خوش چھا کران تمس ما چھ ناراضگی. اوے موجود چھ پریت سات توبہ ضرورت. انسان گژھِ ہمیشہ روزن توبس اندر تاکہ اللہ تعالیٰ کری خطہن تو گنہن درگزر. آز کرن اس آغاز کرو توبہ استغفار کر کینسو بندو سے زار پار کرو حضرت رب العالمین پنن گناہان زیر نظر پنن کرتوتن زیر نظر. یہ اللہ تعالیٰ سن گر یہ عظیم یہ رحمت اخ مرکز مگر سۭتۍ سۭتۍ چھِ أسۍ أکِس سایس تل یعنی سایہ حضرت شیخ العالم شیخ نور الدینی نورانی رحمت اللہ تعالی علیہ. اللہ تعالیٰ کرے اسی اہدس رحمت امید.
کر میں حاصل روسیائی یا الہی عفو کر میں حاصل روسیائی یا الہی عفو کر عمراورم در تباہی یا الہی عفو کر عمراورم در تباہی یا الہی عفو لورودوس قاری بدنی زورور شیطان گو لورودوس قاری بدنی زورور شیطان گو در گناہگم سالمائی یا الہی عفو کر در گناہگم سالمائی یا الہی عفو کر یا الہی یا الہی یا الہی عمر سوریم گناہ کری سیاہ موئی میرے ونچتوں عمر سوریم گناہ کری سیاہ موئی میرے ونچتوں کس جوانی گئی تباہی یا الہی عفو کر کس جوانی میں گئی تباہی یا الہی عفو کر یا الہی یا الہی یا الہی نئی پشیما زاب سب دوست نئی نظام تو بہکرم نئی پشیما زہب سب دوست نئی نظام تو بہکرم نئی ونم زان یا الہی یا الہی عفو کر نئی ونم زان یا الہی یا الہی کیا گسی کام تل کلام لکھ تم شقیت الصیر کیا گسی کام تل کلام لکھ شقیت الصیر بوز کمائیم آہزاری یا الہی عفو کر میں بوز کمائیم آہزاری یا الہی کر میں حاصل روسیائی یا الہی عالم در میں کا چین بد کار ای خدا عالم در میں بد کار
चुन ऐ खुदा कंस छन ये रोसियाही या इलाही अफू कर कंस छन ये रोसियाही या इलाही अफू कर में हासिल रोसियाही या इलाही अफू कर उमरावरम दर तबाही या इलाही रब्बा ये सोन तौबा कर कबूल यस मजलिस मन कत्या ये मोय सफेद सफेद रेश वल परवरदिगारा अस कर युंदे पास सन खता कर माफ सन गुनाह कर माफ परवरदिगारा सान परेशानी कर दूर या अल्लाह सन बदहाली कर दूर रब्बा आज गसकना यस जमातस मेहरबान आज गसकना मंगन वलिस मेहरबान आज गसकना सालन औलादन मेहरबान आज गसकना सालन निचलन कोरन मेहरबान आज गसकना जवानन मेहरबान आज गसकना आलमी इस्लामस मेहरबान बासकना जान त जलाल करखना अन गट दूर अल्हम्दुलिल्लाह अल्हम्दुलिल्लाह नहमदुहु व नस्तईनुहु व नस्तगफिरुहु व नु'मिनु बिही व नतवक्कलु अलैहि व नऊज़ु बिल्लाहि मिन शुरूरि अंफुसिना व मिन सय्यिआति अमालिना मन यहदिहिल्लाहु फला मुदिल्ल लहु व मन युद्लिल्हु फला हादिय लहु व नशहदु अन ला इलाहा इल्लल्लाहु वहदहु ला शरीक लहु व नशहदु अन्ना मुहम्मदन अब्दुहु व रसूलुहु अरसलहु बिल्हक़ि बशीरन व नज़ीरा फ़इन्न ख़ैरुल हदीस किताबुल्लाह व ख़ैरुल हदी हदी मुहम्मद व शर्रुल उमूरि मुहदसातुहा व कुल्लु मुहदसतिन बिदअह व कुल्लु बिदअतिन ज़लालह व कुल्लु ज़लालतिन फिन्नार क़ाल अल्लाहु सुब्हानहु व तआला फिल किताबिल क़दीम वल फुरक़ानिल हमीद अऊज़ु बिल्लाहि मिनश शैतानिर रजीम बिस्मिल्लाहिर रहमानिर रहीम व तज़व्वदू फ़इन्न ख़ैरज़ ज़ादि तक़वा वक़ाल नबी सल्लल्लाहु तआला अलैहि वसल्लम अल मुस्लिमु मन सलिमल मुस्लिमून मिन यदिही व लिसानिही वक़ाल नबी सल्लल्लाहु तआला अलैहि वसल्लम कुल्लु उम्मती यदखुलूनल जन्नह इल्ला मन अबा क़ील व मन अबा क़ाल मन अताअनी दख़लल जन्नह व मन असानी
فقد أبى. آمنت بالله صدق الله مولانا العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. اللهم نذر قلوبنا بالقرآن وزين اخلاقنا بالقرآن ونجنا من النار بالقرآن وادخلنا في الجنة بكرامة القرآن. أما بعد. سورہ بقرہ چھ قرآن مجید دویم سورت، یعنی سورہ فاتحہ اچھی ونا فاتحۃ الکتاب، یعنی اللہ تعالی یمی سورہ شریف ست مقدس پن کلام آغاز چھ کران رب کریم، تس سورہ شریف سنا سورۃ الفاتحہ. مرحبا سورۃ الفاتحہ. ات سورہ شریف دیم ناو فاتحۃ الکتاب، یعنی قرآن مجید آغاز. ات سورہ شریف تریم ناو سبع المثانی، یعنی یہ 7 آیتن پہ مشتمل. امی پت یس طویل سورہ شریف قرآن مجید دیمس نمبرس پہ آمت تھاون، ات ناو سورۃ البقرہ. مرحبا سورۃ البقرہ. امی سورہ شریف 197 آیت یہ کر میں تلاوت. رب فرماوا تزودوا یلی سفر ساسی لیرون. مرحبا یلی زاد سفر سی تلان سی، یعنی سفر خرچ، سفر ضروریات. یت پٹ گھن بارہمولہ نیرن وٲلِس چھِ پتہ اتھ لگن 4 گھنٹہٕ 5 گھنٹہٕ 6 گھنٹہٕ. 6 گھنٹن ما روزِ فاقے. یہ تلان تریشہن سی، یہ تلان کیلہٕ زورا سی، یہ تلان ژوٚٹ سی. یہ کینٛژھا پننس سفرس من سفر کٮ۪و تکلیفو نش بچنہٕ خٲطرٕ پانس سۭتۍ تل. اتھ چھِ ونان زادِ سفر. مرحبا کیٛاہ چھِس ونان؟ یہ دنیائی سفر یہ کہین، یہ آسان، یہ مختصر، یہ قلیل. صبح درائے سفرس یہ پتہ شامن یمو واپس. مگر امہ خاطر تہ پیوان اسہ انتظام کرن، سامان ست تلن، تاکہ سفرس مز گژھِ نہٕ کانٛہہ دشواری پیش یِنۍ. کروٹ سفر چھُ، زیوٗٹھ سفر چھُ، کٹھن سفر چھُ، یتھ ونان چھِ سفر آخرت. مرحبا سفر. اللہ تعالیٰ چھُنہٕ اشارہ کران دنیائی سفرُک اسہِ کینٛہہ. سفرس چھُ نیرُن، سفرس لگت امس سفرُک سفر خرچہ تھاو سۭتۍ. یہ اللہ تعالیٰ اشارہ کران اسہِ آخرت کس سفرس کن. یل سون یہ ظاہری وجود توبودس من پکناونہٕ چھُ یِوان، توبودس منٛز یُس چھُ آسان تٔمِس چھُنہٕ پانس تانۍ آسان. تزودوا زاد سفر کریو تیار، بڑے سفرُک کریو انتظام، بڑے سفر خاطر کریو سفرُک سامان تیار. یُس سفر آز یا پگاہ چون شروع گژھن وول. مےٚ پیوٚو یاد یہ پیر کامل حضرت شیخ العالم شیخ نور الدین نورانی رحمت اللہ تعالی علیہ یم اکہ دو اکس سفرس من پکان پن کی رفیق ست اتی پہ حضرت شیخ العالمس نظر یمو وچ پانس برہ برہ جوان 2-3 پکان
مگر امن جوانن و شانن پہ بوڑ بار بور یمن. شیخ العالم صاحب گئی حیران دبک یوت یہ برہ پکن وول نفر پنہ خود بوڑ تلمت پانس ست اما امس کوت یمن کوت گھس اتی رکے شیخ العالم پت کن دژن آواز کیا رہبری کامل یم پریت مرحلس پہ پریت ژہس پہ پریت ساتس من پنن مریدن رہنمائی دینچ تو ایمانچ کران. توے اس یمن ونان یم محسن کشمیر یم کاشرین ہند احسان کرن ول تکیاز یہ کیسا اس تام ووتمت دین کس صورتس من سہ واتنو اس تان حضرت شیخ العالم شیخ نور الدینی تکیاز یمو فرمو دبک کشیر فیروز اندی اندی کشنو کرمان براندی ترام جندس یلی کرم پیوندی احتی دبحام فندی آو. کوشر قرآن یہ قرآن مجید عربی اسموچ تمی قرآن ترجمانی تو تشریح کر شیخ العالمن پنن شرکن پنس کلام اندر یتس ونان کلام شیخ العالم رحمت اللہ اہندس ات روضہ اطہرس ات قبر مبارکس گچن ہمیش صبحن پہرن اللہ تعالیٰ سن رحمت جاری عالم کو رحمت دمک جوانا ٹھہریو یم ٹھہری جوانن ترو پت کن نظرہ دمک اس بور شانن پہ اس تھکمت اس پھٹمت اس پہاڑن کھسان اما اس پت کی یہ درویش ہے متاث امس کیا سپدو یہ چھنا وچھان سان شانن پہ مگر یم تم خوش قسمت نوجوان یمن چھن پتہ یہ سون زون پھران ٲخرت پُرگے اتی پرسک شیخ العالم رحمت اللہ علیہ اے جوانو وندمو زو تو جان تش پنن پان سٹھا تکلیف یوتہ نو تہ پانس طاقت تمہ کھت زیادہ چھو تلمت تہ سامان سو آخر مے ون تو تہ گژھن کوت تہ درامت کوت یم نوجوانو مز ووت اکھ جوان دپنس حضرت ژے نا پتہ اسہ بہکہ کھسن بہک ونان یتھ انگریزیس مز پاسچر ونان یوت چاروٲے تراون رٮ۪تہٕ کٲلِس رچھنہٕ خٲطرٕ یہ کُہن بیابانن اندر آسان تکیازِ تتہِ گاسٕچ آسان پھراوٕنۍ دوٚپُن حضرت اسہِ حظ چھِ پنٕنۍ چاروٲے ترٛٲومٕتۍ بہکہِ تمنٕے چاروایَن چھِ اسہِ نظر دِنۍ 2 دۄہ لگنا 3 دۄہ لگنا فرمونکھ شانن پٮ۪ٹھ کیٛاہ چھُو یمو کوٚر عرض یہِ چھُنہٕ حظ یمن 3 دۄہن کھٮ۪نہٕ چٮ۪نُک سامان اللہ شیخ کامل ؤتھِکھ بُدمو جوانو زو یہ گو 3 دۄہن ہُنٛد سفر یُس تُہۍ فاقہٕ تہِ ہیٚکِو کٔرِتھ 3 دۄہن ہٕنٛدِ سفرٕ خٲطرٕ وٕچھِو کوتاہ سامان پیوٚو کرُن اما ٲخرت کہِ سامان خٲطرٕ ٲخرت کہِ سفرٕ خٲطرٕ کیٛاہ چھُ تۄہہِ سنٛز تہٕ سامان کوٚرمُت ٲخرت کِس سفرس کوتاہ سامان گژھِ آسُن توکُن چھُوا زوٚن یہِ چھُوا تیار کوٚرمُت کِنہٕ نہ فرمووُکھ ہا آدمی ہو مزہ سرس ناو بڑیو تُہۍ تہِ کٔرِو لولہٕ سان ہا آدمیو مزہ سرس
नाव पड़ियो आदमियो वायुन कोनो छुयो आदमियो टांज चलुयो कब्रे हिंदुई आदमियो टांज चलुयो कब्रे हिंदुई आदमियो संगत सामा कोनो छुयो क्या कलाम क्या तशरीह कुरान मजीद कर्मस पीर कामिलन इसनाव हजरत शेखुल आलम शेख नूरुद्दीन इस रोज़ मुक़द्दस सन सोरे आसम तो न आसम कुर्बा क्या फरमाओ रब तज़व्वदू फ़इन्न खैर ज़ादि तक़वा ये दुनिया के सफर खातर चोट नून चाय यह दुनिया के सफर खातर काफी मगर आखरत के सफर खातर सामान आसन गछि तथ सफरस मज सामान से आराम तो आसाइश वातन आई सह नून तिल चोट कह फ़इन्न खैर ज़ादि तक़वा बल्कि आखरत के सफर बेहतरीन सामान तक़वा मुत्तकी आसुन परहेजगार आसुन दीनदार आसुन कुरान खान आसुन हलाल खोर आसुन पज़्योर आसुन अमानतदार आसुन फ़इन्न खैर ज़ादि तक़वा आखरत बेहतरीन सामान तक़वा परहेजगारी यमिस मज यह तक़वा तमिस वन यह साहिब मुत्तकी साहिब परहेज यम सात सूरह बकरा किन यमन आयातन मुफस्सिरीन किरामन हिंद तफसीरन मज परान कि अमे आये करीम कितकन तफसीर कोरमुत यह समझावन कोशिश करमस मुफस्सिरीन किरामो और तम समझावान यह अकि हदीस सत या अकि मिसाल सत कि तक़वा गछ गुड़ फिक्र तरन तक़वा क्या रेश थवन गो तक़वा या झूठ चगलावन गो वह तक़वा अथस मज तस्बीह रटन गो वह तक़वा या आस अथस मज गठनावन खुद थवन तो यह तक़वच अलामत साहब साहबन अब जमात बिहित यम दीनी मामलातन पे करान इफहाम तफहीम साहब साहब बयान पान चाहे मस्जिद नबी के सहनस मज बयान चाहे काबतुल्लाह के सहनस मज बयान यम बयान पत पन्निस दीनस तो ईमानस पे कत साहब साहबन मजलिस उलुल आज़म सहाबी उमर उस्मान अली अबू बकर रिज़वानुल्लाहि तआला अलैहिम अजमईन यम मजलिस मज अति वो सवाल तक़वा क्या गो मरहबा तक़वा असली किस प्रत कुन्नी लफ्ज़ मफ़हूम आसुन पता मफ़हूम ये मफ़हूम समझ मतलब कुरान मजीद पढ़ान योत तान फहम कुरान पौध गहम कुरान योत तान पौध गि तोतान कुरान पढ़न दी बज़ाहिर फायदे कहीं हालांकि यह हदीस में लिखित यमिस कहीं कुरान मजीद सोद बुद तमिस पत हुई कुरान मजीद के हरफन बह पढ़ान अत क्या माने मगर रहमत वल पैगम्बरन फरमो अगर छड़ी वरक कह फिर बे रट कुरान मजीद फिर क्या अनपढ़ पता चस न अल्लाह ताला अमिस अनपढ़स कुरान मजीद दुब रोट पत हस ठीक कन लछस कह सतर वथान सिर्फ वरक फिरान
رسول کریم صلی اللہ علیہ وسلم فرمو این ان پڑھن چھ قرآن مجید محبت اس مزرتمت پنن اتن مز ورنہ امس چھنہ امیک معنی پتہ مگر یہ زانت کتاب مقدس پنس سینس نزدیک پنن اتن مز رٹا یہ کتاب الہی یہ کتاب ہدایت مرکز یہ کتاب تقوی آگر رحمت ول پیغمبر فرمو یہ ورق پھران اللہ تعالی اہندین من ورق پھرنن پریت ورقس امس اجر و ثواب لکھان مگر یم قرآن مجید پنہ زندگی مز والن خاطر پرن یہ قرآن مجید سمجھن خاطر پرن تمن گژھِ آسن تفہیمی قرآن فہمی قرآن یہ قرآن سمجھنچ وقت گژھِ نا آسن لہذا اس لفظ تقوا چھو بظاہر چھو ونن آسان کت کانٛہہ تہِ ہیٚکہِ بنٲیِتھ پُلیٖس تاکہ لُکھ ونن یہ پرہیزگار لُکھ ونن یہ نیکوکار لُکھ ونن یہ دیندار مگر صحاب صاحب ما دن پنن پانن دھوکہ صحابن مز گو یہ سوال پود ات پہ کرہا ڈسکشن کت کرہا تم صحابی یم رسول کریم صلی اللہ علیہ وسلم خدمت من صبح شام پیشن دگرن تمن نش زانہ یہ تقوا کیا ات مجلس من کور یہ سوال حضرت فاروق اعظم رضی اللہ تعالی تموی تل یہ سوال دپک تقوا کیا گو مے تہ ون پور پٹ فکر تورمت ماشاء اللہ ماشاء اللہ یل حجس گسان عمرہس گسان زرکس نماز آسان پرنی اکس مقامس پہ یت ونان مقام ابراہیم یس بالکل کعبۃ الحس اندر کعبہ شریفس اندر یہ مقام ابراہیم یہ اقصی مقدس جائے بظاہر سہ کن یت خواز بناوان کعبہ شریف دیوار ہیور کھاران کھاران تعمیر کعبس دوران اس خواز بنو اس کن حضرت ابراہیم خلیل اللہ علی نبینا علیہ الصلوۃ سوئی کن آئی رب کریمس پسند دپن میون خلیل وچ پائی مبارکن تل یس کن تھاوان چھ میون گھر بناون خاطر امیک کنہ لوگ شرف یہ آئی پیغمبر سین پائی نازنین تال شرف کیا اس امیک کنہ لوگ موجز کیا دیوار چھ تھدان پتہ دسلس پیوان اس تم خاموز بنومت یل کس باسم وپل نہ بکی امس پیوان نو خام بناو چاز مگر اللہ تعالیٰ فرمو خلیل ثھ میانہ کامہ مز محو ثھ میری کام کران ثھ میون گھر تعمیر کران ژےٚ تکلیفس مز پین ضرورت کی یوت یوت میانہ گھر دیوار تھدن یس چانن پائے مبارکن تل یہ کن یہ روز پانے تھدان سہ روز پھر ہر پھسان کن تہ روز بڑان کن کیا مرد چیز یت مجلس مز مے برہ کنی پرمت لکھمت نوجوان سائنس پورمت چیز بٲگراوان سائنسی اصطلاحس مز دون چیز مز لونگ نان لونگ یم گئی زندہ چیز اس زندہ چیز سہ بڑان سہ کھیوان چوان تک حرکت سہ اور یور پکان مگر اس نان لونگ مرد چیز یت سہ آگ لچھ بور تھی مگر یہ وچھو پیغمبر سندن پائے نازنینن یہ شان کہ کن آئی اک حقیر کن یت کہیں مول یہ کن آئی پیغمبر وقت سندن پائے نازنینن تل
یہ بنے قیامت سان خدا صاحب نے علامات مز تہذو نشانیوں مز اخ نشان میں ون یہ کت کہ یم سات حضرت فاروق اعظم حجس پہ تم پت وت تم مقام ابراہیم نش اوتت تان مقام ابراہیم پہ نماز زرک کہیں پڑھان فاروق اعظم آو رضی اللہ تعالی عنہ تمن آو دل نازنینس من خیال یہ چھنا کعبہ شریف اندر اخ مقدس جائے مقام ابراہیم رب کریم اگر یہ پرت کنس مومن مسلمانس کرا حکم یہ گوس پرت کان مسلمان زرکس نماز پر یہ کسا خیال رب کریمن زون تنسوز جبریل میرس حبیب سندس خدمت گس وحی ہے مقام ابراہیم مصلی میرس حبیب دپ چون پروردگار تی یسان یہ چون یار یسان یہ چون یارن یوت سی کنفرم کران ذات ذوالجلال حضرت وہی اس کے حجس تو عمر حسی تمس لازمن ات مقامس پر زرکس نفل نماز ادا یہ فاروق اعظم یم سندس منشاہس پہ اللہ تعالی مقام ابراہیم سے شان دس کہ اتت پرت واتن ولس مسلمانس نماز نفل ادا کر یم فاروق اعظم دپان متچن ونی پتہ تقوا کیا گو مرحبا تقوا چھ سہ چیز اس نفسس خلاف گناہ چھ کران بند یہ نفس کرناوان تھپ دیوان بند یہ نفس کرناوان قتل چھ کران انسان یہ نفس کرناوان بدکاری کران انسان نفس کرناوان عدل انصاف لت مند کران انسان نفس کران یم پیرن کیا فرمو دپن نفسن کرم عدالت وگال نفسن کرنا زدل چھئی تجھ پڑھو لون سا کیا میوٹ تو مدر کلام نفسن کرنا عدالت وگال نفسن کرنا زدل چھئی نفسن لوری نام کئی ہندی قدر نفس میون شیطان نس بدل آو ماشاءاللہ فاروق اعظم دپان مت چھن پتہ ونی تقوا یل تقوا زانک تیل پکھ وتی نظر جھکائیت یل تقوا زانک تیلی پنن زیو ترائہن یل تمی وقت کرک کلام یہ وقت چانہ کلام ست لکن نفع میلی یل تقوا زانک تیل تراوک مسجد ہند صف زان فاروق اعظم عرض کرا دپان میں بوزمت فرمان حضرت رسول کریم صلی اللہ علیہ وسلم فرماوان میانو صحابو میں ورائی یا میں پت یا میانی غیر موجودگی من اگر قرآن آئس زانون مرحبا قرآن آئسو ہچن قرآن آئسو سمجھن تیلیزن کانسی نش گسان میں پتہ یس زیادہ قرآن زانن وول سہ ابی بن کعب حضرت ابی بن یمن چھ کعب الاحبار تہ ونان رضی اللہ تعالی
تیلے امن نش قرآن ہچنی فاروق اعظم فرمویل نبی پاک ونمو تو تیلے زان قاب احبارس پیو تقوی مانے بی کان چھنا بہتر امسی صاحبس پرسبہ تقوی کیا رباز بناوک نا صاحب تقوی فاروق اعظم سوال کرن نزد چھن پرنی رضی اللہ صاحب یمس متعلق آگن فرمو دپن مینس فاروق اعظم دس ربن یہ شان مینس فاروق دس ربن یہ وقت میون فاروق چھ پکان تمہ وقت شیطان سلام یپر فاروق چھ پکان تپر چھ شیطان رحمت ول آگن فرمو صحابو زانیو میرس یار فاروق اعظم سن حیثیت کیا فرمو قیامت یلی گژھِ برپا ساری مومن مسلمان آسن قیامت دو ژھانڈان اسلامس پرٛٮ۪تھ مسلمان کلمہ گو آسہِ قیامت دو محشرس من اور یور کران این الاسلام اسلام تو اسلامک جنڈ کتچ فرموک ساری مخلوق آسہِ اسلام ژھانڈان مگر اسلام آسہِ فاروق یہ برحق حدیث فرموک کائنات آسہِ محشر کس میدان اسلام ژھانڈان مگر اسلام آسہِ تلاش کران حضرت فاروق امی صاحبن پر قائد احبار رضی اللہ تعالی عنہ سوال مت تقوی نبی سنج ٹاٹھا نبی سنج محبوبہ متار تحس فکر تقوی اللہ ماشاءاللہ قائد احبار ہندوش انداز کیا فرموس اے عمر رضی اللہ تعالی فرموس عمر چانے زندگی میں چھا کان سدوہ آمد یم دو سے جنگلس من فشومت آسا کنڈ زنڈن من یا یم دو سے کنڈ زنڈن من آسی بروکن پاکن پیومت تشریح کیا چھے فاروق اعظم رضی اللہ تعالی عنہ تم ای ابی بن کعب رضی اللہ عنہ نحض بشس روزانہ آسان یمنی حالاتن میں شو دہی پیوان زنڈو مز میں شو دہی پیوان کنڈو مز پکون میں شو دہی پیوان جاڑیوں مز پکون فرموس فاروق اعظم میں وانکنا ذکت کن چھک زنڈو مز گزرا مرحبا سوانک نامی زنڈو مز کت کن چھک کنڈو مز کت کن چھک پکان اس قدرت کت اس کنڈن مز اچھی سفیس سفیس تہن پلو گسن خراب مگر تو سوال کرن وول کوتا عظیم چھت جواب دل وول کوتا عظیم اللہ دون حضرت بحث روزانہ پکان پروسیس کت کن چھک کنڈو مز پکان دون ای قائد احبار رضی اللہ تعالیٰ بحث چھس گوڑ پانون پان سنبھالا پت چھس احتیاط کران پت چھس پانین پلو وٹان بڑا احتیاطم چھس پلو وٹت یمو کنڈو مز جس کن پکان کی کنڈشن میرس لباس سے لگان فرمونس اے عمر یہ چھنا تقوی عمر یہ چھ تقوی کنڈ زال چھ یہ دنیا مرحبا کنڈ زال چھ دنیا اور یہ پنن پان دنیا کے انزال نشی گناہ گاری نشی بچو سوئی چھ متقی سوئی چھ ساتھ قرآن مجید سے پرسان کے تقوی شرع کیا یا تفسیر مجھ پران تقوی شرع کیا
مفسرین کرام فرمان اللہ تعالی سندین حکمن پہ عمل کرن گو تقوی. رب کریم سندین حکمن پہ عمل کرن گو دنیا کی پریت کن گناہ نش پن پان محفوظ تھاون یہ تقوی علامت. یعنی رب سن فرما برداری کرن تو پن پان بچاون گناہ نش یہ تقوی بڑ علامت. اولیاء کرام ہز علامت کیا ہے؟ اس کتن پہچانون ولی خدا کس گو. سورہ یونس آیت نمبر 2 اللہ تعالیٰ کران من ولی خدا ہن تعریف. الا ان اولیاء اللہ لا خوف علیہم ولا هم يحزنون. یم اللہ تعالیٰ سے یم ٹچ یمن ہم صفت چی یمن نش یت دنیا من کان خوف کان غم تو نہ وسوس اور نہ آسی یمن آخرت من کچھ قسم خوف غم یا کان وسوس. ماشاء اللہ تعالیٰ اسی بند کران سوال ربا اسٹیج بند اس کیا یہ وعد یا اس کیا اخلائق یمن کیا یہ شرط. اللہ تعالی فرماوا الذین آمنوا وقانوا یتقون. تکیازِ یم ولی خدا چھ یم چھ ایمان ست لبریز اور یم چھ ساری کھوتہ زیادہ خدا صاحبس کھوژن. ساری کھوتہ زیادہ خدا صاحبس کھوژن. تقوی کیا چھ؟ حسنین فاطمہ الزہراء رضی اللہ تعالی عنہا ہن زجگر گوش من اہل بیت ونان. اہل بیت کام یم تم صاحب یم پنہ ژادر تل رٹ حضرت رسول کریم. تم صاحب یم رسول کریم پنہ ژادر تل رٹ تم چھ اہل بیت. تم تمن مز فاطمہ تو علی مرحبا فاطمہ تہند زجگر گوش من حسنین کریمین ونان. یم دشوئی سید شباب اہل الجنہ. یم دشوئی جگر گوش جنتی جوانن ہند سردار رضوان اللہ تعالی علیہ. تقوی زان مسلمان ہے تھپ دنس تہ پرہیز کران زان چھا کران ظلم کرنس تہ پرہیز کران زان شراب چنس تہ کور نہ اس پرہیز زان بدکاری مز گئے ملوث تمہ نش تہ ہیوٚک نہٕ پتھ زان. یہ چھا تقوی؟ سن زندگی تہ چھا تقوی واجب زندگی. حسنین کریمین چترن دہن ہند پاک کچن دہن کم جگر گوش چترن دہن پاک. سانہ خاطر بنے پاک کشی سنت. اس بنے شکم پرست اس بنے دنیا پرست. کہ صحابی تلان پنہ شکم ناظرین پہ پلو تھود نبی پاکن ہاوان پن شکم کنس صحابس کن گنڈت بچ دور کرنے خاطر نبر کن کن گنڈمت. بی صحاب صاحب ہو پن شکم مقدس رسول کریم اہد شکم مبارک زن گنڈت بچ دور کرنے موجود نبی لولاکم تل پن شکم ناظرینس پلو تھود. صحابی چھ وچھان نبی پاکن شکم پاکس ترے کن. سبحان اللہ. ہوٹلن مز دہرات گزرن والے بنگلن مز بد زندگی بسر کرن والے بد مستی ہن زندگی بسر کرن والا بحثیت کلمہ گو مسلمان چانہ باپت بنے پاک کشی سنت. نبی ورود پاک سکھا جو روزہ کرن. حسنین تم جگر گوش
اکہ دہ حجرے خاص من نماز پران جناب رسول کریم حسین پھکھش کرن وول بچی یہ آو فاطمہ سند گھر مز نیرت سجدس مز سر نازنین ترومت رسول کریم حضرت حسین کھت تہندس پشت مبارکس پہ رسول پاک شل تلان سجد پہ سر نازنین تو ات من صاحب حضرت عمر فاروق رضی اللہ تم واریہس مدتس انتظار کران مگر نبی پاک چھ تلان سر نازنین سجد پہ تھوت ٲخر تلک آگن پرس فاروق اعظم پرس حضرت محض گو یہ زون کہ تہندین شان مقدسن پہ حضرت حسین مگر تہذ حالت سی محض تہ ما سجدس من کورمت انتقال پرمنال یا رسول اللہ صلی اللہ علیہ وسلم اللہ ماشاء اللہ آگن فرمو کت کن تلہا سجد پٹ سر نازنین دو شاہ مبارک پہ رسول نام حسین اللہ تعالیٰ علم صاحب گاش یمش تکلیف یمن حسنین کریمین ہند شکران ان کے ذکر پروردگار تہندی طفیل عن امز گاش یم جماعت کے بیمار انسان سوالن گرن کے بیمار انسان انخلا سوالن چشمن فرمو کت کن تلہا سر نازنین اگر کوئی ہند بچ حسین پتھر پیو امس تکلیف باسو سواجہ تکلیف میرے دل نازنی اور بڑ کت فاروق اعظم جس کرے دو کیا بہترین سوارا اسا حسین خود سوار کھانے خاطر رسول رحمت بنو پنس وجود اقدس ونس گرس شکل اتی دان کجر خاصس من سوار لفت جگرس عمر صاحب دپن کیا بہترین سوار یعنی رسول اکرم ہن ذات رسول کریم فرموز دپس اے عمر سواری چن بہتر جو سوار سوار کوتا بہتر شاہ عمر ترین دہم اتفاق حسنین تقوی وچن کیا متقی ونو نشان لکٹ کت تقوی چی سیٹی پہ بہن چھن لکٹ کت ات مز عشق کس تنورس مز پیوان پان زالو ات عشق کس تنورس مز پیوان پنن دل زالو تتھے کن نارس مز سون چتراوا مال چھ دزان سون چھ گسان عاشق پن دل پن سین پن شل عشق کس تنورس مز ترائیت ات لائق پن پان بناوان پت تم دعوی کران کران محبت اچھو محبتی حضرت رسول اکرم ترین دہن ہند پاک گیندس حالتس مجھ وتہ پکان حسنین کریمین پتھر اس پیمت کیا خضر عربس سرسی خضر کل پریت خضر کلس تل ؤس پیمت خضر یس تل سہ کھیی یمن چھن مالک کان ترین دہن ہند پاک موسوم یمو وچ پتھر خضر یم صاف اتی تلک خضرانہ یہ ترو پنس دہانی مبارکس توجہ کریو رسول کریم صلی اللہ علیہ وسلم من پت درام کہ شہزاد پاکی نبر درائی کن جائے گھس ؤس پین لا رسول کریم وچ شہزاد تل خضر یم ترائیک پنس دہانی مبارکس بے چین گو جناب رسول کریم داو تجھک داو رسول پاک اس زخت دوان تکیازی اس کے شان اقدس خلاف داو تجھک فرمو حسین حسن شہزادو مش پتا تو چھو فاقی
مگر یم پتھر خضر تلو یم کڑو دہن مبارک من نبر تکیاز تھی چھو سید زاد کیا پتہ یم خضر ما آسو صدق مرحبا یم ما آسو صدق چھن سید زادن حلال زاد سید یم آسان آج شما پرت کن لیکن سید احتیاط کریو ذات چھا اب کان چھو ڈار کان چھو خار کان چھو پیر کان چھو بے ذاتو یہ پہچان ات من چھن کانسی اکابری لیکن ان اکرمکم عند اللہ بجر چھ یت کت من دار ٲسِن خار ٲسِن پیر ٲسِن مرید ٲسِن ییٚمِس یوٗتاہ تقوا سُہ چھُ خۄدایَس نِش تیوٗتاہ عظیٖم لا دروازن تھاوان نیبر کن لیکھِتھ یُس سید چھُ سُہ چھُ تٔمِس پیٚیہِ نہٕ فرق مگر یُس نہٕ سید چھُ سُہ چھُ پانس لیکھان ساین بورڈ نیبر کن تھاوان لیکھِتھ یہ چھِ سیدس سۭتۍ کران بددیانتی امہِ سۭتۍ کیٛاہ فرموکھ یم کڑیو خضر نیبر سیدس لگہِ نہٕ صدقہٕ خضر یہ چھُ تقوا سانہِ تقوہُک معیار چھُ یی مٔرمٕتۍ کٹھ أنِکھ پٕجو کٹہٕ گٲڑۍ تاران دِلہِ پٮ۪ٹھ وتھ آسان بنٛد گٲڑۍ کھسے ٲٹن دۄہن اتھ منٛز موٗد تیٖر یم نہٕ مٲلِک نہٕ کٲنٛسے ونان دپان نۄقصان کیازِ کر گرٕ واتناوان یمن والان بستہٕ وانس پٮ۪ٹھ تھاوان ایزان أسۍ کیٛاہ ونان سُہ موٚرمُت کھٮ۪تھ موٚرمُت گوٚو یہِ چھُ حرام مرحبا یہ موٚرمُت جانور چھُ مگر یہ کھٮ۪تھ کیٛاہ ٲسۍ ونان دپان یُتھ مزے چھُنہٕ روٗدمُت سِنِس زانٛہہ یُتھ آز یہ چھُ میانہِ تقوہُک درس صلی اللہ علیہ یا رسول وبارک وسلم علیہم توتتان چھنو کہیں کہ انسان مکمل مومن یوتتان اک کلمہ گو مسلمان حرام کے خوف مرحبا حرام کی حلال کھنس مز احتیاط کرے چیز چھو حلال یہ چھو حلال طیب مگر اگر فیہ پیو شپا پیو شاہ حلال کے لیے یہ چھو فرموک ایمان علامت سے یہ حرام کے خوف گسی وقت پر حلال کے تراؤن مگر شکمس مزن حرام کو لکم تراؤن یہ چھو تقوہوک اولین درجے جزاک اللہ یہ تہ برونکنی تقوہچ علامت یم تم صاحب یم تقریباً 10 میلو پہ پریت جمعہ یوت نماز جمعہ ادا کرنے
مگر تھی وچھو تقوی کت کن وزان تو گرزان اہندس سینس مز اللہ یا ایھا الذین آمنوا اتقوا اللہ حق تقاتی اے اہل ایمانو کھوژو خدایس تتھے پٲٹھۍ یِتھ کٔنۍ کھوژنُک حق ولا تموتن الا وانتم مسلمون یقینا یہ متقی بنت اللہ تعالیٰ چھ وعدہ کران ثنا مرخ مگر سہ مرخ ایمان کس کلمس اللہ تقوی حضرت ابا بکری اسکنچ یم تم ذات یہندس شانس من قرآن مجید نازل گومت حالانکہ یم پیغمبر سے فرما بردار اللہ تعالیٰ نے کیا فرمو شان ابو بکر رضی اللہ تعالیٰ عنہ فرمو ثانی اثنین اذ ہما فی الغار اذ یقول لصاحبه لا تحزن ان اللہ معنا اللہ ابا بکر صدیق شانس میں قرآن کو متنازل اور یہ قرآن کو بند سندس حقس میں نازل بند سن مقام تقوی کیا کھلائی سیرت چی کتاب تردو گئی فاقہ حضرت ابا بکر صدیق یہ ہندی دیدار خطرہ آفتاب آج کی خسان سبحان اللہ یہ ملاقات خطر آز تش کائنات قائم غائب شان تقوی وچھیا ترین دہن ہنچ واقعی یم چھ رسول کریم صلی اللہ علیہ وسلم ہند والدی نسبتی ہربا یمس زامتر لڑکہ آسی سو یم سندس برانڈس پر جبریل شپرارا اجازت اندر اصحا اے حبیب خدا اصنک اجازت شما تردو گئی فاقی امن شو گری نوکر یس گریلو کام اس کرا ایمن نوکرن وچ دپن ترین دہن کھیون مین آگن کہین یہند روی نازنین گو وسط روی نازنین گو وسط یل کان بیمار چھ گسان یا واریہن دون فاق روزان پتہ یل امس کان وچھان دپان چھ سکیاز شوس گو سکیاز چھ وسط گو نوکرن وچ دپن آگ چھ زنت وسط گو نوزو باللہ یہ دراو امہ گرمز دوان تو دورا کتان گو گنٹہ گو یا گلاسس میں دودھ پاوا ہے یہ کرن پیش حضرت ابا بکری حضرت ابا بکر صدیق کو طول بچوس کافی یمو کرنوش مرحبا یمو کو اتھے کن سیرت چند کتاب مزلک نوش کرو نوکر کو حیران نوکرن کو عرض تمن حضرت متمیزوت جان اگر اس بہ کن سات تہ کانٛہہ چیز ہدیتن دیوان چھس تو یہ پریت سات پرسان یہ کتہ اونت مگر حضرت آز گۄڈنِچ لٹھ گۄڈنیُک موقع ییٚلہِ مےٚ یہِ دۄد اوٚن تُہنٛز حالت وٕچھِتھ مگر تۄہہِ حظ کوٚروٕ یہِ نوش مےٚ پرٛژھوٕ نہٕ یہِ کتہِ اوٚن بچہ نوکری لڑکو چھ جان عہدس پہ یہ لوگ نوکری لگن وز پہر ترٛیٚیہِ وٕہٕرۍ چھُ یہِ بنیومُت أمِس چھُ اسٹیٹ أمِس چھُ جٲگیٖر یہ پرٛٮ۪تھ دۄہ انان رۄپیہِ ٹھیلہٕ ماجہِ مٲلِس حوالہٕ کران مول تہٕ موج أمِس دعا دِوان مُدمَیو زُو تہٕ جان ژےٚ بنٲیِتھ رۄپین منٛز کٔرِتھ آباد ہتا مالک ذمہ دار مول بن حساس مول بن دپس گوبرو
یوت نئے ملک کس وزیر اعظم ریتس تنخواہ پریت دہ شامن ٹھیلس مز ہیت یہ کتہ آو گوبرا ژےٚ چھی کٲنٛسہِ مٔنٛڈِ کوٚرمُت ظُلم ژےٚ چھی کٲنٛسہِ تٔمِس شخصس ییٚمِس گوٗلۍ لٔج سُہ موٗد تُہنٛز فایل ٲس توٚتام کوٚرتھُس نہٕ دستخط یوٚتام نہٕ یہِ رۄپیہِ ٹھیٖل ہیٚژتھس کُس مول چھُ امہِ طریٖقُک تقوا اختیار دپان چھُس گژھ وٲنس ہُرنَے ژےٚ کٔرِتھ آباد نوکر وٕچھِو نوکر کمہِ پایُک چھُ دوٚپُن حضرت آز نا پرٛژھوُنُکھ گۄڈنِچ لٹہِ یہِ دۄدے آو تہٕ چشمان مبارک کھُلٲے حضرت ابا بکر صدیقو فرمونس گوبرو پوٚز چھُکھ ونان مےٚ ٲس نا بۄچھِ کٲفی مےٚ پزِ ہا ضروٗر ژےٚ پرٛژھُن مگر مےٚ نا روٗد نہٕ وۄنۍ وَن تہٕ یہِ کتہِ اوٚنُکھ دوٚپُن حضرت مسلمان بننہٕ برونٛہہ حظ اوسُس بہٕ جودوگری چلاوان کٲنٛسہِ اوسُس نہٕ تھوٚک دِوان سیزر اوس کٲنٛسہِ گژھان سُہ اوس بٮ۪مار آسان سُہ اوس ٹھیٖک گژھان بہٕ حظ اوسُس یِہوٚے غٲر فطرتی غٲر اِنسٲنی نظام چلاوان تتھ زمانس منٛز حظ اوس اکھ شخصا یُس یہوٗدۍ اوس سُہ گوٚو بیمار سُہ آو مےٚ نِش تٔمِس کوٚر مےٚ امہِ یادِ سۭتۍ علاج سُہ حظ گوٚو ٹھیٖک مگر پونٛسہٕ روٗدِس باقٕے پونٛسہٕ روٗدِس آز حظ سمکھیو مےٚ سُے یاد تٔمسٕے گوٚژ گرٕ مےٚ کٔرٕس وٕگراے تٔمۍ دِتۍ یِم کینٛہہ پونٛسہٕ تٔتھۍ حظ اوٚنُم یہِ چھُنہ صاحبِ ایمانس حرام چھا حضرت ابا بکر صدیقو دوٚپُس جزاک اللہ خیرا اللہ تعالیٰ کٔرنَے خٲرٕے خٲر بیٚیہِ دِیٖنَے جزا ژےٚ ہا بچووُتھس بہٕ جہنم کہِ نارٕ نِش اوٚنٛگُل دِتُم دستہِ مُبارک تُلُن اوٚنٛگُج مُبارک ترٲوِن ٲسس منٛز اوٚنٛگُل چھُ دِوان چوٗنٛکہِ دۄد چھُ اتھ چھِ ونان لِکوِڈ میادٕ اوس 3 دۄہن ہُنٛد خٲلی یہِ گوٚو جذب ابا بکر صدیقن باسیو یہِ نہ یی نہٕ واپس فرمووُکھ مےٚ چھُ بوٗزمُت رحمت وٲلِس نبیَس نِش ییٚمِس مُسلمان سٕنٛدِس شِکمس منٛز حرامُک اکھ لُقمہٕ ووت 40 دۄہن چھنہٕ أہٕنٛز نٮ۪مازٕے قبوٗل دوٚپُن نُنہٕ آب دِیِو نُنہٕ آب أنِو نُنہٕ آبہٕ سۭتۍ کوٚرُکھ پنُن شِکن تمہِ پتہٕ لٔگۍ اُچھل کوٗد کرنہِ تاکہِ أنٛدرم یِم ژھٮ۪لہٕ نہٕ تمہِ پتہٕ دِتُکھ اوٚنٛگُل تہٕ سورُے کھولُکھ میانہِ یارٕ قسم چھُم تٔمِس اِستوٲلِس رۄبہٕ سُنٛد ییٚمۍ بہٕ بنومُت چھُنہٕ صاحبِ تقوا اگر میون زُو نیرِ ہا مےٚ گژھِ ہا موت واقعی واقع یہِ حرامُک چیٖز أنٛدرمو منٛز نٮ۪بر کڑان بہٕ دِمہٕ ہا زُو مگر شِکمس منٛز دِمہٕ ہا نہٕ اتھ حرامس ٹھہرنہٕ گژھ اللہ تعالیٰ سٲنہِ نَے میانہِ وفادار نوکر اللہ تعالیٰ بوٗزِن مےٚ سۭتۍ بنٲیِن چانہِ جنتٕچ وَتھ یہِ چھُ تقوا آز بناے نہ اَسہِ تہِ صاحبِ تقوا بناے نہ اَسہِ تہِ صاحبِ ایمان شہرے نہ رۄب سٲنۍ اخلاق سون بُربوا پوٗرٕ اِنسٲنیتس چھُ آز مُصیبتو تکلیفو پریشٲنیو نال وولمُت پروردگارا پوٗرٕ عالمٕچ پریشٲنی کرکھ نا دوٗر خصوٗصاً عالمِ اسلام چہِ پریشٲنی دوٗر پروردگارا فلسطیٖنٕچ پریشٲنی دوٗر پروردگارا لبنانٕچ پریشٲنی دوٗر پروردگارا ییٚمہِ جماعتٕچ پریشٲنی دوٗر پروردگارا سانٮ۪ن اولادن ہٕنٛز پریشٲنی دوٗر انکھ نا سانٮ۪ن باغن بہار انکھ نا سانٮ۪ن باغن بہار انکھ نا سانٮ۪ن اولادن ہٕنٛدٮ۪ن باغن بہار نیٚچوٮ۪ن کورٮ۪ن ہٕنٛدٮ۪ن باغن بہار بہرحال نمازِ ہُنٛد وقت آو قریٖب کینٛہہ مِنٹ یُس أسۍ سلام ٲخرس چھِ پیش کران
بدرگاہ حضرت محمد رسول اللہ درے درگاہ ختم المرسلین درے درگاہ ختم المرسلین مقام عشق آداب و یقینس ادب کس یقین کس ات دربار کو گزار سلام تاکہ مہربان نبی روز اس مہربان یم کرن آز اشکن نظر کرم یم کرن یک امت شفقت نظر یم کرن سانن اولاد کرمش نظر ساری آفت مصیبت گسن دور مگر یہ سلام پیش کرنے برو بکر گزارش یعنی پیر کوئمل سندس نام پاکس پہ یہ اسرار شریف من قائم کورمت اک دارالعلوم یت ناو شیخ العالم دارالعلوم یہ اعتقاد دارالعلوم یہ اعتقادس راچ کرنے خاطر تے اعتقادس پوچھر دن خاطر یہ دارالعلوم بنانا آمد تتھی یہ شیخ العالم صاحب ساٹھ کورن پرناوان مگر یہ دارالعلوم بنو تہی اہل اعتقادن ہندی لول محبت بس سرار شریف کے تمن تمام روزن والد شکر گزار یم بینک کے ذریعے پن پینشن پہ پن تنخواہ پہ سمی ہند ذریعے رت پتہ رت کھانا 50 کھانا ہاتھ کھانا زہت کھانا 500 ژٹان اللہ تعالیٰ کر نفی نیاز قبول بس شکر گزار سرار شریف کے تمن باغ والن خصوصاً رحقائی خاپت نار زالس نوہار زن پانچال بٹپور یم اہل اعتقاد پریت وری پنہ میو پہ اشر تلان تو یہ میو اشر کی صورت من شیخ العالم صاحب دارالعلوم نیاز دیوان ربا تہندن باغن برکت تہندس میوس برکت سوز ات میوس رت خریدار ربا تہندن باغن کر حفاظت تمن ہاو نچلن کورن ہند بہار تم زائرین یور شیوا پریت جمعہ بس تہد شکر گزار یمو پنہ چند ست پنہ نیاز ست یہ دارالعلوم اک شاندار دارالعلوم بنو اللہ تعالیٰ کرن امن زائرن ہند خانہ مانا بہرحال یہ ہیکان امہ خاطر چند جمع کرت کی اچھ اڑس مز تھومت یم سات تھی نبر چھو نیران عام خاص مز دشنی سائڈ اڑس مز تھومت اسہ امیک رسید بک بیش یپر بازر طرف یہ لکٹ آستان شریف حضرت سنگرام ڈار رحمت اللہ تعالی علیہ اتت تہ تھومت اسہ رسید بک یلی نیریو بارکار اتت گزیو دارالعلوم دیزو نیاز اتھ بچ پران تم حفظ قرآن کران تم حدیث پران یہ روز وہ ذخیرہ آخرت یہ روز وہ توشہ آخرت اللہ تعالیٰ ہوئنو اولاد بہار اللہ تعالیٰ ہوئنو زراعت بہار اللہ تعالیٰ ہوئنو تجارت بہار نسان کرنا عبدالآباد تہندن بچن کرنا آباد